بنی اسرائیل کٮ۪ن لوٗکن قحط سٲلی گٔے در وقتِ موسیٰ کلیم اللہ علیہ الصلوۃ۔ چھُنہ قرآنِ مجیدس منٛز سُہ واقعہ اکھ، پیوٚو مےٚ یاد۔ پتہٕ ییٚلہِ یِم لُکھ آیہِ بنی اسرائیلٕکۍ، دوٚپُکھ موسیٰ کلیم اللہس، وۄنۍ کر تہٕ دعا در دربارِ ذاتِ پاکِ حضرتِ۔ پٔکِو سا نیرو، درٛاے سٲری، مگر روایت دان چھِ لیکھان 70,000 لوٗکھ ٲسۍ سۭتۍ۔ یِم ما چھِ یاران کانٛہہ؟ 70,000 لوٗکھ آسٕنۍ سۭتۍ۔ گٔے بٔڑِس أکِس مٲدانس منٛز۔ موسیٰ کلیم اللہ ہُنٛد دستِ مبارک، ہے، بہٕ کرو دعا، تُہۍ کٔرۍزیو۔ یام دعا لوگُن پروردگارِ کائناتس کُن کرُن، میانہِ جوان۔ آز چھُ دٔچھُن نظر تراوان ظُلُم، ہیوٚر نظر تراوان ظُلُم، برونٛٹھ کُن نظر تراوان ظُلُم، پتھ کُن نظر تراوان ظُلُم، یپٲرۍ تہِ قہر، ہپٲرۍ تہِ قہر، یپٲرۍ تہِ پریشٲنی، یپٲرۍ تہِ پریشٲنی، یپٲرۍ یپٲرۍ نیرو، دولت وول تہِ پریشان، کم آسن وول تہِ پریشان۔ مےٚ دوٚپ، میانہِ پروردگارا، یہِ کیٛاہ وجہ؟ دراصل دوٗرے أسۍ در دربارِ ذاتِ پاکِ حضرتِ، اَسہِ مٔشرو خدا، اَسہِ مٔشرٲو سۄ وَتھ، ییٚمِس اَسہِ ریفرنس دِژاے حضرتِ محمد رسول۔ موسیٰ کلیم اللہ دپان پننٮ۪ن یارن، پننٮ۪ن یِمن لوٗکن، بہٕ کرو دعا، تُہۍ کیٛاہ کٔرِو؟ یام دعا لوگُن کرُن، پروردگارِ کائناتن سوٗز وحی، اے موسیٰ کلیم اللہ، دعا کیٛاہ؟ دوٚپُن، خدایا، جانور تہِ موٗدۍ، انسان تہِ لٔگۍ مرنہِ، فصل تہِ ہوٚکھ، آبہٕ کۄل تہِ ہۄچہِ۔ ہتا موسیٰ، دعا کر دعا۔ دعا لوگُن کرُن علیہ الصلوۃ والسلامن۔ رب دپان، موسیٰ، جانور چھِ مران تہٕ کانٛہہ پرواے چھُنہٕ، آبہٕ کۄل ہۄچھ تہٕ کانٛہہ پرواے چھُنہٕ۔ جسے جو ہو رہا ہے تو ہونے دو۔ دوٚپُن، میانہِ خدایہِ، دعا کوٚر۔ دوٚپُن، دعا گژھِ نہٕ قبوٗل۔ پروردگارِ کائنات کیٛازِ؟ دوٚپُن، یِم ژےٚ لُکھ سۭتۍ چھِ، یِمن 70,000 لُکن منٛز چھُ اَکوے گۄناہگار، یِہنٛدِ وجہ سۭتۍ مےٚ بٲرِش بنٛد کٔرمٕژ چھِ۔ استغفر اللہ، استغفر اللہ۔ 70,000 منٛز چھُ یِہنٛدِ سۭتۍ خدایَن کیٛاہ کٔرمٕژ؟ ہتا میانہِ جوانا، میانہِ بزرگا، ییٚلہِ وۄنۍ گرس منٛز 10 بٲژ آسن، 10 بٲژ ییٚلہِ صُبحن 8 بجہِ نِندرِ وۄتھن تہٕ کُس تاوَن پیٚیہِ؟ ییٚلہِ وۄنۍ گرس منٛز مٲلۍ پوٚتُر زٕ ژور تہِ آسن، ییٚلہِ صُبحن سٲری زوال مۄکلِتھ نِندرِ وۄتھن، ہتا مےٚ وَن تتھ گرس کُس نحوست وۄتھِ؟ یا چھُ کتابن منٛز آمُت، ہا میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھۍ عزیزا، فرماوان، اگر 40 چوٗلن منٛز، 40 گرن منٛز، کٔژن منٛز؟ دپان 40، 40 گرٕ چھِ ہمسایہِ یِوان۔ کٔژ کٔژ گرٕ؟ دٔچھنہِ 40، کھوورِ 40، ہورٕ 40۔ چھُ ہمساین ہُنٛد مسلہٕ بیان آمُت کتابن منٛز کرنہٕ۔ 40، 40 گرٕ چھِ یِوان ہمسایہِ ژۄشوٕنی طرفن ماننہٕ۔ مگر کتابن منٛز آمُت، میانہِ جوانا، یِمن 40 گرن منٛز اگر کانٛہہ وبا یی، اگر کانٛہہ پریشٲنی یی، کانٛہہ غم یی، اللہ اکبر، اگر یِمن 40 گرن منٛز زانُن گژھِ، اگر یِمو منٛز اکوے بے نماز آسہِ، بد کردار آسہِ، یہِ گژھِ زانُن، یۄس تہِ نحوست، غم، پریشٲنی یِوان یی، چھِ اَمی أکۍ سٕنٛدِ سۭتۍ یِوان۔ ہے، تھوڑا کٔرِو توجہ، تھوڑا دِیِو سونٛچ۔ اللہ تعالیٰ ہن یہِ دُنیاہَس منٛز سوٗزۍ تہٕ کیٛازِ سوٗزۍ؟ ہا، ییٚمِس نبی صٲبُن اَسہِ صلی اللہ علیہ وسلم سُنٛد آز اَسہِ مولوٗد چھُ، أمۍ سٕنٛدِس بارس منٛز چھُ فرماوان عائشہ صدیقہ، ؤنِو رضی اللہ عنہا، یۄس ازواج مطہراتو منٛز ٲس جناب محمد، یۄس لختِ جگر ٲس حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ میانیو عزیزو، دپان اکہِ دۄہ اوس، کیٛازِ نبی صٲبنِس بارس منٛز چھُ مختلف روایت، یِمن أسۍ مختلف، یعنی نکاح ستھ چھُ، نو چھُ، 11 تامتھ چھُ آمُت روایتن منٛز۔ یِم نکاح ٲسۍ حضرت محمد۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، میانہِ جوانا، اکہِ دۄہ آو میٲنِس حجرے مبارکس منٛز ترٛوو آرام رسول کریمن۔ صلی اللہ علیہ وسلم۔ یا آرام ترٛووُکھ بسترس پٮ۪ٹھ، لیٹی ہوت، آرامٕے ہوت ترٛووُکھ، بیٚیہِ گٔے تھوٚد ؤتھِتھ۔ وضوٗ مُبارک بنووُکھ، بیٚیہِ گٔے نمازِ منٛز کھڑا۔ صبحٕچ اذان گٔے، اللہ اکبر، کائناتُک تاجدار چھُ سجدس منٛزٕے۔ یہِ کیٛاہ چھُ میٲنِس جوانس خانٛدر گژھان؟ یہِ نہ چھُنہٕ پتہٕ رٮ۪تہٕ وادن گرے یِوان۔ گڑا پارکن منٛز، گڑا ہوٹلن منٛز، گڑا تھیٹرن منٛز۔ مگر شاہ صدیقہ دپان، ییٚلہِ مےٚ نِش آو تاجدار انبیاء صلی اللہ علیہ وسلم، دوٚپُن، اورٕ آو، بسترس پٮ۪ٹھ آرام ترٛووُکھ، بیٚیہِ گٔے کھڑا، نماز لٲجِکھ کالچن پرٕنۍ، صبحٕچ اذان گٔے، نبی پاک چھِ سجدس منٛزٕے، مگر ییٚتٮ۪ن سجدٕ ترٛوومُت چھُکھ، اتٮ۪ن چھُ أسکہِ مُبارکہٕ سۭتۍ سورُے زٔمیٖن تر گوٚمُت۔ آہا۔ ہاے خداے۔ مےٚ دوٚپمَس، میٛانہِ تاجدار، زُو بنٲے، ژٕے چھُکھ سید الانبیاء یا رسول اللہ، ودان کیٛازِ چھُکھ میٛانہِ تاجدارا؟ دوٚپُن، عائشہ رضی اللہ تعالیٰ عنہا، مےٚ چھُ نا گۄناہگار اُمت مٹتومُت پروردگارن۔ ییٚلہِ نہٕ بہٕ شُکر گُزار بنہٕ پروردگار سُنٛد، مےٚ پتہٕ چھا بیٚیہِ کانٛہہ یُس میٛانہِ کھۄتہٕ زیادٕ شُکر گُزار بنہِ؟ ذاتِ پاکہِ حضرت اللہ۔ ہاں؟ نبی صٲب کٔرۍ راتس عبادت۔ ہاں؟ جوان دپٮ۪س، بہٕ چھُسے چون اُمتی، نمازا پرِ نہٕ، بدکٲری یلہٕ ترٛایہِ نہٕ، شراب چرس لنڈٕ لفنگی یلہٕ ترٛایہِ نہٕ۔ اَدٕ یہِ روزِ ہُم تہِ کران، یہِ تہِ کران۔ نہ، نہ، نہ۔ اللہ اکبر، اللہ اکبر۔ یہِ چھُ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ہاں؟ رژن منٛز تہِ عبادت ذات ذوالجلال، ذات پاک حضرت۔ اسہِ تہِ دِژایکھ تربیت، اسہِ تہِ دِژایکھ یِہے تربیت۔ ہاں؟ مولودس منٛز یُن چھُ پتہٕ پتہٕ انسانس کینٛژھا فٲیدٕ حٲصِل کرُن، أمِس گوٚژھ کینٛژھا لارُن۔ یوٚت یِتھ گوٚژھ یہِ دَپُن، اگر بہٕ راتھ تامَتھ اللہ تعالیٰ کٔرِنۍ رحم بدکار اوسُس، بے نمٲز اوسُس، بے وفا اوسُس، خۄداے سُنٛد حُکُم، خۄداے سُنٛد خوف اوسُم نہٕ کینٛہہ، وۄنۍ ییٚلہِ یہِ مولوٗد پٔرِتھ درٛاو، یہِ گژھِ بَنُن ہدایت یافتہ۔ یہِ گژھِ دَپُن، نہ، نہ، میٛٲنۍ جوٲنی چھِ ضایع گٔمٕژ، مےٚ پَزِ تی کَرُن، ییٚمِچ مےٚ تربیت دِژ حضرت محمد رسول اللہ۔ تو عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، عرض اوسُس کران، پروردگارِ کائنات فرماوان، اے موسیٰ کلیم اللہ، یِمن منٛز چھُے ژےٚ کٔژ گۄناہگار؟ یہِ کرُن اَمہِ جماعت منٛز نٮ۪بر، بہٕ حض ترٛاوے روٗد۔ ہے، بہٕ ترٛاوٕ بٲرِش، قحط سٲری مۄکلہِ پانے، بہٕ ترٛاوٕ روٗد، مگر یہِ کرُن نٮ۪بر۔ موسیٰ کلیم اللہ دپان، ہو، اسہِ منٛز حض چھُ اکوے گۄناہگار، تٔمۍ سٕنٛدِ وجہ سۭتۍ حض چھِ بٲرِش بنٛد گٔمٕژ، قحط سٲلی گٔمٕژ۔ تلا سُہ نیٖرِو نٮ۪بر، اللہ اکبر، سُہ نیٖرِو نٮ۪بر۔ پروردگارا ترٛایہِ بٲرِش۔ ہُمۍ دوٚپ، پتہ ہُمِس آو ہوٚتی چشمو أچھکِن آس جوڑا، چشمہٕ کَرن کھڑا، دوٚپُن، پروردگارا، ہے، بہٕ چھُسا یوٗت ذلیل، بہٕ چھُسا یوٗت رسوا، بہٕ چھُسا یوٗت بدکار، میانہِ وجہ سۭتۍ چھُ ژےٚ روٗد بنٛد کوٚرمُت، جانور تہِ موٗدۍ، آبہٕ کۄل تہِ ہوٚچھِ، انسان تہِ لٔگِو مرنہِ۔ دوٚپنس، میانہِ پروردگارا، یوٗت کال گوٚو، یوٗت کال گوٚو مےٚ گۄناہ کران، از تامتھ نَے زانٛہہ رسوا کوٚر، از کریما 70,000 لُکن منٛز رسوا۔ دوٚپُن، میانہِ پروردگارا، از تامتھ ما اوسُس چون، از تامتھ کٔرِم گۄناہ، مگر رسوا ما کوٚر مےٚ زانٛہہ۔ از ییٚلہِ وۄنۍ چون بنیو، میانہِ خدایا، از چھے توبہٕ کران، بس، بس، وۄنۍ کوٚرُم مغفرت، از بنیوس چون، یوٚتامتھ نہٕ چون اوسُے، توٚتامتھ کوٚر تٔمۍ پردٕ۔ وۄنۍ ییٚلہِ چون بنیوس، میانہِ پروردگارا، از تہِ کرُم وۄنۍ پردٕ۔ فرماوان بٲرِش ترٛٲو پروردگارِ کائناتن۔ ہاں، میانہِ جوانا، میانہِ بزرگا، میانہِ تاج عزیزا، موسیٰ کلیم اللہن کوٚر سوال پروردگارس، ووٚن، میانہِ پروردگارا، وۄنۍ نے گۄناہگار درٛاوٕے، وۄنۍ نے بدکار نٮ۪بر درٛاوٕے، وۄنۍ نے سیاہگار درٛاوٕے، بٲرِش کیازِ ترٛٲوٕے؟ دوٚپنس، موسیٰ کلیم اللہ علیہ الصلوۃ والسلام، از تامتھ ٲسٕے مےٚ تہنٛدی وجہ سۭتۍ بٲرِش بنٛد کٔرمٕژ، از تامتھ ٲس تٔمۍ سٕنٛدِ وجہ سۭتۍ بٲرِش بنٛد، از ترٛٲوٕے مےٚ تہنٛدی وجہ سۭتۍ بٲرِش، سُہ کٔرٕے مےٚ نٲزِل۔ دوٚپنس، میانہِ پروردگارا، یہِ کیٛاہ راز؟ دوٚپُن، از تامتھ اوسُس گۄناہگار تہٕ بٲرِش ٲس بنٛد، از کوٚر تٔمۍ توبہٕ، تہنٛدی بدولت ترٛٲوٕے مےٚ وۄنۍ بٲرِش۔ دوٚپنس، میانہِ خدایا، وۄنۍ کرنہِ۔ یہِ شخص کُس اوس، ییٚمہِ سٕنٛدِ وجہ سۭتۍ بٲرِش بنٛد ٲس؟ پروردگارن فرمونس، ہتا موسیٰ کلیم اللہ، یوٚتامتھ یہِ میون اوسُے، ہتا یوٚتامتھ یہِ میون اوسُے، یہِ اوس گۄناہ کران، مےٚ نَے توٚتام یہِ ژےٚ زانٛہہ ہووُے، وۄنۍ ییٚلہِ یہِ میون بنیو، وۄنۍ کتہِ ہاونَے ژےٚ؟ ان اللہ ستار العیوب۔ عٲبن پردٕ کرن وول چھُ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔